شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ فرماوان پیرے چھ باب تے پیرے چھ موجی پیرے چھ دون اچھن گاش پیرن مرس مینس وسط لوجی کیا چھ ونا پنن چھم شریعت پاپن ناش کیا چھ ونا پنن تے پاپن کرنم ناش صوفیزم کتھ ونو تو یا صوفیت کتھ صوفیت یتس لوکلٹی یتس پیار پن بوئی وینی یمو ست اس پورمت یم ست کالج گمت یم ست اس پریت کان چیز بچپن پارٹسپیٹ کورمت اس تم مس کر میں اس یتت پوجا کر پن ایسٹ دیوی ماتا سن شیو چھی تھلہ تھلہ روزان وچھان شیو چھی تھلہ تھلہ روزان وچھان موزان ہن تو مسلمان ناظرین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ ناظرین تو وچھان صوفی وراثت ٹی وی بت ہن میزبان وارسی وسیم راجا ناظرین آج سے اس آمد ضلع گاندربل کس تلمل گامس مز یت کھیر بھوانی ہن دوہ چلان چھ یت کھیر بھوانی ونان چھ تو آج کرو زاننچ کوشش یا دوس متعلق تو بیئی کرو کوشش یم یت صوفی بزرگ یم پنڈت صوفی شاعر تمن سی تی کرو آز ملاقات کرنچ کوشش کیاز تم چھ آسان یور چھ یم یوان درشن کرن خاطر تمن سی تی کرو کت آز تو ومید چھ تہی اجک ویڈیو تہ پسند پسند ینس سی سی کریو تہی ویڈیو لائک تہ شیئر سان چینل کریو سبسکرائب اگر فیس بک پیج پٹھ وچان چھو فیس بک پیج تہ کریو فالو حضرت کرام اس سمکھے یتت یم صوفیت سی تہ وابستہ چھ تھاوان یمو پنن کلام تہ لیکھمت چھ یمن نش کرو زاننچ کوشش صوفیت کس بارس مز گوڈ کرو تہند خیر مقدم نمسکار سرودرمان پرتی چے مام یکم شرنم ورجا اہم توا سرو پاپے بیو موک شامی ماشا چے مانی یل کروس یہ سنسکرت گیتا جی ہن زی اردھائی میں اجائی ہن پانچ ہٹم شلو کیا لیکھن بھگوان ونان دپان سری درم تیم ذات پات یہ تراؤ سا پتھر پت وت سو تھود ستا نش پھیر مے کن کر میون پوجا میون توتا بہسا مکلاوت ث کمہ مز پاپ نش پاپ کی بائی نش موت کی خوف تل مکلاوت بہ یم جنم مز مختی ہسا حیاتی بخشے بہ کس ونان بھگوان ونان گیتا جی مز کت کی یل اس سنو نا یہ سوری سنسار یہ یہ سکھ پھیر ات سکھرس مز بند اس پھیران ات مز ویم اس عمل کر رت سہ مکلے ام مز سہ گھس ام چکر نش الگ الگ گھن کیا گو یعنی حیاتی مٹس کترا کتر ات پہ سودرس مز رلان اتھے پہ رل سہ بن سود مکلے مگر کرمن وادکارس تی ما پھلے شو یل اس کرم کرو تیتھ عمل کرو تیتھ مل اس تمیک جزا تی یل اس شیوزم ونان شیو تو پا ونان شیو تو پاروتی سہ ونان خدائے تو خدائے سن قدرت خبر مان کھا نہ مان کھا تو مگر بہ ون یہ خدائے تو خدائے سن قدرت پتہ یل اس ون مطلب صوفی لیولہ کن گھو تتنس یل سنو نا تتنس ون اینڈ دا سیم پکان ہندو دار مطلب یہ سا یہ صوفیزم نا اس یہ رلان شیوزمس سن کنیکٹوٹی ات کرو کت کرو کت صوفیزم کت بنو تو یا صوفیت کت صوفیت صوفیت گو سرو مے ون گوڈنیت سرودرمان پرتی چے ماما یکم گو ساری درم پتھر تر ون اینڈ دا سیم ہوئی ہوئی زان ہشی عقل ہشی بدھ وچ ہشی نظر وچ پریت کنس تک ژور آو نا کہین خدائس سہ ایشور سہ پرم برہم پرمیشور ژور ما آو کان تم بنو سی مخلوق تم سز زر زر پریت کان زو ذات جانور ژوی شیت لچھ زیو ژوی شیت لچھ یونہ یم برابر یت یم تم سی کارکردگی یہ تس پرم برہم سن پنہ قدرت سی پکن اس قدرت یہ لدان تہ لوران یمس اس ماج پاروتی ونان اس ونان تمس پاروتی تہ چھوس قدرت ونان
سُہ چھُ خۄداے وَنان بہٕ چھُس وَنان شِو کَتھ چھِ اَکٕے کَتھ چھِ اَکٕے یہِ چھُنہٕ علیحدٕ کینٛہہ وۄنۍ گوٚو ژوٗرِ آو نہٕ کانٛہہ نہ چھُ کانٛہہ کٲفِر تہٕ نہ چھُ کانٛہہ مُشرِک معٲفی دیٖزیو کَتھِ مےٚ دیٖزیو معٲفی کَتھ چھِ اَکٕے ییٚلہِ أسۍ سَنو نہ ییٚمہِ ساتہٕ یَکسٲنیتَس کُن گژھو وہاں نہ کوٚے ہِندوٗ ہے نہ کوٚے مُسلمان ہے نہ سِکھ ہے نہ کوٚے عیٖسایی ہے وہاں کیول اِنسان ہے اَتھ چھُ ووٚنمُت پرکاش رام صٲبَن مذہب تہٕ مِلت چھِ مُقام دیٖن تہٕ دُنیا چھُ بدنام تَمہِ تورٕ گٔژھِتھ چھُ بے نام آز تَن کیٛاہ اُریانے آز تَن کیٛاہ اُریانے پرکاش رام اوس سٮ۪ٹھاہ تھدِ پایِک پھٔٹ ییٚمۍ أمۍ چھُ لیوٗکھمُت راماین ژےٚ باسی سُہ زَن چھُ ییٚتی رام زامُت ییٚمہِ ساتہٕ راماین پَرو نہ پرکاش رام یا شِو چرِتر پَرو أمۍ سُنٛد یا لوکش چرِتر پَرو أمۍ سُنٛد لیوٗکھمُت اَکنندُن پَر تہٕ أمۍ سُنٛد وٕچھتہٕ ژٕ پرکاش رام مےٚ چھُ لیوٗکھمُت پرکاش رامَس پٮ۪ٹھ زٕ ژٕ آگُر چھِ مےٚ کِتاب لیٖچھمٕژ اَتھ منٛز چھِ لگ بگ 21 شٲعر آمٕتۍ پیٚٹھی اَتھ منٛز چھُ رحیٖم صٲب سوپوٗرۍ آمُت اَتھ منٛز آو خۄجہِ اَمہٕ کُفُر زانہِ کٲفِر چھُ اِسلامکُے سَر تٔمِس رامہٕ رہبر مےٚ کٔلمُک قسم تۄہہِ چھو صوٗفی شٲعری تہِ کٔرمٕژ واریاہ لیوٗکھمُت ژےٚ پٕژالٕنۍ یُس یہِ لیکھُن چھُ یہِ چھا اورٕ کیوٕے زورو کِنہٕ یہِ چھُ یورٕ کیو زورو یُس بہٕ وَنَے کَتھ ژےٚ کانٛہہ سَمجہِ کانٛہہ تہِ مطلب لیکھَن وول یا کانٛہہ گٮ۪وَن وول سونٛچہِ کہِ یہِ چھُ میون تٔمِس چھُنہٕ پَنُن یہِ کینٛہہ یہِ چھُس وۄستاد سُنٛد دیُت وۄستاد سٕنٛدِ بوٗٹٕچ گَرٕد اَدٕ چھُس یہِ حٲصِل نَتہٕ چھُس نہٕ حٲصِل بیٚیہِ چھَس تٔمۍ سٕنٛز کِرپا گۄرٕ کِرپا یَتھ آسہِ وَنان چھِ یعنی گۄرٕ سٕنٛز مہربٲنی وۄستاد سٕنٛز مہر تِکیٛازِ وۄستادَس بغٲر چھُس نہٕ کینٛہہ اگر أسۍ وٕچھو تہٕ یُس یہِ وۄستاد چھُ روزان أمِس طٲلبَس چھُ روزان وۄستاد تہٕ أمِس کۭژاہ اہمیت چھِ تہٕ یہِ وۄستاد کوٗتاہ تانۍ چھِ أمِس سۭتۍ آسان بَے وَنے ژےٚ اَسہِ چھُ پاٹھ اَکھ لیٖکھِتھ گُروٗ برٛہما گُروٗ وِشنوٗ گُروٗ ساکھیات مہیشورا گُروٗ رَہر ایٖو جگت سرمم تسمے شری گُروے نمہ گۄرُے ہسا چھُ یہِ بیول وَوَن وٲلۍ سٕنٛز شکلہِ منٛز ایٖشور گۄرُے چھُ یہِ پالنا اَتھ بیٲلِس پالنا پالن پالن تہٕ پوشن کرن وٲلِس شکلہِ منٛز ایٖشور گۄرُے چھُ یہِ لونن وول درٛوت لٲگِتھ یُس نہ فصٕل لونان چھُ کٲشُر یہِ تہِ ہسا چھُ یہِ گۄرُے سُے گوٚو گُروٗ برٛہما گُروٗ وِشنوٗ گُروٗ ساکھیات تہٕ مہیش وۄنۍ ہسا گوٚو یہِ چھُ وۄستادٕے چھُ سُہ اَتھ چھِ شیخ العالم شیخ نوٗردیٖن نورانی رحمتہ اللہ علیہ فرماوان پیٖرٕے چھُ بَب تہٕ پیٖرٕے چھُ موجی پیٖرٕے چھُم دۄن أچھَن گاش پیٖرَن مٔرِس میٲنِس وُسَت لٲجی کینٛہہ چھِ وَنان پُنٮ۪ن چھُم شریٖف تہٕ پاپَن ناش کینٛہہ چھِ وَنان پُنٮ۪ن تہٕ پاپَن کوٚرنَم ناش گۄڈنٮ۪تھ پنٛنِس تہٕ پاپَس کوٚرنَم ناش گوٚو نہ یہِ گوٚو وٕچھ سا أمِس چھِ گۄڈنٮ۪تھ زۄگال منٛز مۄکلیو نہ ہُہ چھُ زۄگال سۭتۍ کیازِ چھُ زۄگال سۭتۍ تِکیازِ ہُہ چھُ ہُتھ منٛز چھُ پھٔسِتھ ہُتھ منٛز چھُ بنٛد چھُنا بنٛدٕے رِشتن ہِنٛدِس اَتھ منٛز ییٚتہِ نَسَن رِشتہٕ آیہِ نہ رِشتن ہِنٛدِس اَتھ زالَس منٛز پھٔسِتھ رِشتہٕ ییٚتہِ نَس آیہِ تَتہِ نہٕ یِم چھِ لَمان یِم چھَس لَمہٕ چھَس نہ یِم چھَس کھِچان پانَس کُن ہُہ چھُ میون یہِ چھُ مےٚ یہِ چھُ وۄپَر یہِ چھُم پَنُن یہِ چھُم بوے یہِ چھُم نیٚچوٗ یہِ چھُم مول کون ہے ایٖشور کے سِوا کوٚی نہٕ وہی ایک تَتوٕ ہے جو سب کو چلاتا سٲنِس ہِندوٗ دھرمَس منٛز چھُ اکھ شلوک اکھ دَپان اوم اَستو ما ستک گمَے اوم اَستو ما ستک گمَے تمسو ما جِوِتِر گمَے مِرتیور ما امرتم گمَے اوم شانتی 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 ییٚلہِ أسۍ اَتھ معنے کَرو کیٛاہ گوٚو مُجے جھوٗٹھ سے اوم اَسد تو ماسا مُجے جھوٗٹ سے سچایی کی اور لے جاؤ تم سو ما جیوی تیر گمے تتوٕ سے یعنی تتوٕ یعنی زرے سے لے کر مُجے جیون کی اور لے جاؤ زندگی کی اور لے جاؤ آ جیون حیٲتی کٔر پتہٕ چھُس وَنان تم مِتیور ما امرتم گمے گوٚو مرتیوٗ سے مُجے امرتو کی اور لے جاؤ حیاتی کی اور لے جاؤ گوٚو موت سے موت موت سے لے کر مُجے حیاتی کی اور لے گا آبدی زندگی خٲطرٕ یہِ چھِ اَسہِ ہسا یہِ چھُ ویدَن ہُنٛد شلوک تہٕ ییٚلہِ أسۍ یہِ وٕچھان چھِنا یہاں الگ کوٚی نہیں وی آر اِنٹر رِلیٹِڈ ہمیں آتمِک رِشتہ ہے آپَس مےٚ ہر جیٖو کو پرٛٮ۪تھ کٲنٛسہِ جیٖوَس چھُ اَسہِ
پن روحنی رشتہ پریت کنس جیوس سی دپا کت پہ ات دمے بہ مثال اخن چھ لڑائی چون چھنا اس کمزور گسان چھ کم سن کن وتھان کیاز نہ کیاز کیاز چھس وتھان یہ رشتہ یہ آتمک رشتہ یہ روحنی رشتہ اگر ژٕ پوٚز تہٕ پوٗرٕ آسکھ باپیٖر آسکھ آٹومیٹِکلی ؤتھی دَگ ژےٚ أنٛدرٕ کیٛازِ ؤتھی دَگ تِکیٛازِ وَتھ ژٕ وَتھکھ أمۍ سٕنٛدِ خٲطرٕ تِکیٛازِ اَسہِ چھُ آتمِک رِشتہٕ پرٛٮ۪تھ کٲنٛسہِ جیٖوَس سۭتۍ پرٛٮ۪تھ کٲنٛسہِ مطلب کیٚمِس کرٛٲلَس سۭتۍ ییٚتہِ چھُ سۄرُپھ یِوان ماننہٕ مطلب ظٲلِم تٔرِن چھُنا مگر اگر سۄرُپھ آسہِ نہٕ کینٛہہ یَتھ پرٛکرتی منٛز یہِ چھَنہٕ مُکمَلٕے یہِ پرٛکرتی چھَنہٕ مُکمَلٕے سۄرُپھ آسُن چھُ ضروٗری تُلُر اگر آسہِ نہٕ یہِ چھُ سُہ کَمپٕلیٖٹ پانہٕ پرم برٛہم پرمیشور ییٚمِس أسۍ وَنان چھِ ییٚمِس ژٕ خۄداے وَنان چھِ ژٕ چھِ أسۍ وَنان خۄدا مگر سُہ چھُ پرم برٛہم پرمیشور سٮ۪ٹھاہ سوٚن ؤسی ؤسی سے ؤسی اَتھ چھُنہٕ اَنان اوٗتٕے کانٛہہ کوتاہ کَرٕہَن سَر اَتہِ چھُ مَران اِنسان کۭتیٛاہ زَنم راوان اگر وٕچھو تہٕ دَپان چھِ صوٗفیتَس منٛز چھِ حیٲتی سرکار تہٕ یہِ سَر کَران کَران أمِس صوٗفِس کیٛاہ کیٛاہ چھِ پٮ۪وان کَرُن سٮ۪ٹھاہ مُشکِلات چھِس پٮ۪وان کۭتیٛاہ میڈِٹیشن بہٕ ہٮ۪کہٕ نہٕ تیوٗت بیان کٔرِتھ کِہیٖنۍ تہٕ البتہ بہٕ وَنہٕ ییٖژھن کہِ عمل سے بنتی ہے زِندگی جنت بھی جہنم بھی یہِ خاکی اپنی فِطرت پے نہٕ نوٗری ہے نہٕ ناری ہے اقبال صٲب وَنان أکِس جایہِ کَتھ چھِ کہِ یوٚتانۍ نہٕ ژٕ پَنُن پان سَر کَرَکھ پَنُن أنٛدروٗن سَر کَرَکھ یہِ ما چھُ أتی بِہِتھ کُنہِ جایہِ أمِس ما چھُ أتی أنٛدرَے جاے یہِ چھُنہٕ نٮ۪برٕ کینٛہہ أسۍ چھِ دِوان ژھٲنٛڈ نٮ۪بر نٮ۪بر چھُ ما چھُس یہِ چھُس أتی أنٛدرَے أنٛدرٕ کَنۍ بِہِتھ اَتھ کیٛاہ کَرَکھ اَسا یہِ کَتہِ کوٚت کَرٕہَن یہِ چھُے سۭتۍ ژےٚ شاہو سۭتی زِندگی چھے شاہو سۭتی بنٛدگی چھے شاہ شاہ پَران اَمسوٗ شاہ شاہ پَران اَمسوٗ شاہو سۭتی رِندگی چھے ییٚلہِ اَسہِ تُہٕنٛدیو اِشارو تَل تَگان چھُ زانُن کہِ تۄہہِ چھو شاہن سۭتۍ تہِ کٲم کٔرمٕژ یا یِم مُراقبہ میڈِٹیشن وَنان چھِ سُہ تہِ چھُو تۄہہِ کوٚرمُت اَمہِ پَتہٕ اگر أسۍ وٕچھو صوٗفی شٲعر یُس تہِ چھُ چاہے سُہ أزیُک نوٚو چھُ چاہے سُہ پرون شمع صٲب چھُ رحمتہ اللہ علیہ یِم چھِ عام طور کران ذِکِر پَنٕنٮ۪ن شعرن منٛز پَنٕنٮ۪ن سۄکھنن منٛز زیٖربم یہِ زیٖربم کٔرتو وضاحتی زیٖربم کیٛاہ یَتھ جایہِ وَنان چھِ شمع صٲب زیٖربم تَمہِ جایہِ گوم گُمَے ییٚتہِ سُے چھُمَے تَتہِ سُے چھُمَے ییٚتہِ سُے چھُمَے تَتہِ سُے چھُمَے زیٖربم بم گوٚو شاہن ہُنٛد کھسُن وَسُن وۄنۍ چھُ یہِ کَمہِ کَتھ کَنٹرولَس منٛز چھُے ژےٚ کَمہِ حِساب چھُے گۄڈَن کۄس وَتھ چھَنَے ہٲومٕژ تَمی حِساب چھُے والُن کھالُن بیٚیہِ کیٛاہ چھُ تہٕ اَمِچ آواز ؤنۍتو یہِ کۄس کۄس آواز اَسہِ چھِ یہِ چھُ وٕچھو بہٕ وَنہٕ کَتھ دوٚپنَس دَمہٕ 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 سۭتۍ روٚٹ مےٚ دَم دَمہٕ چی ہر دَم سَتھ مےٚ چھَم دَمہٕ سۭتۍ وَنہِ آیہِ کۭتۍ عالم دَمہٕ چی ہر دَم سَتھ مےٚ چھَم دَمہٕ سۭتۍ ہٕر لٔج کیٛاہ محکم تالہِ کِنۍ چھَم نیران رے دَمہٕ سۭتۍ پاکاو گَو پَیہَم دَمہٕ چی ہر دَم سَتھ مےٚ چھَم ییٚلہِ زَن أسۍ وٕچھو دَپان رحیٖم صٲب چھُبرٲوتھَس رَنٛگہٕ اِنٛدرو اگر زِربم چھِنہ کُنہِ جایہِ چھِ وَنان دَچھ پونٛپُر یا سُہ تہِ چھُ وَنان کَتھ اَکٕے یُس یہِ وۄنۍ گوٚو وۄنۍ چھُ سِٹیج أمِس کُس سِٹیج چھُ حٲصِل تَمہِ سِٹیج حِساب چھَس پَتہٕ آواز تہِ نیران یہِ کوٗتاہ تانۍ چھِ أمِس یہِ زِربم حظ پَکان پَتہٕ یہِ چھُ بیسِکٔلی وٕچھُن یہِ کیٛاہ چھُ گژھان یہِ چھُ پَتہٕ آتماہَس تہٕ شریٖرَس کُنُے رِشتہٕ گژھان وَنان دَسان پَتہٕ چھا تَتی وَنان شمع صٲب تیٚلہِ زیٖربم تَمہِ جایہِ گوم گُمَے مۄکلیو تَتہِ ییٚتہِ سُے چھُمَے تَتہِ سُے ییٚلہِ تٔمِس سَر گوٚو سجوٗدَس منٛز ووت تَتہِ چھُس نہ سُے بِہِتھ پانَے مۄکلیو نہ پَتہٕ کَتہِ روٗدٕ سُے پَتہٕ چھُنہ واسٹ گژھان کھُلان یَلہٕ گژھان پَتہٕ ما روٗدُس پَتہِ نَسا وٕنکیٚس اگر أسۍ وٕچھو تہٕ سٮ۪ٹھاہ خوشی گٔے مَسرت تۄہہِ سۭتۍ کَتھ کَران تہٕ اَسہِ کَتھ چھِ کہِ بہٕ وَنہٕ اَکھ چیٖز لول وَرتاے چھی نہ لولٕے چھُ خۄداے بہٕ چھُس دُماجَل ووٚژھ مےٚ چھُ بَٹہٕ تہِ پیٖر مُسلمان تہِ پیٖر چھا کَتھ چھا مےٚ چھُ پیٖر یُس مےٚ بَٹہٕ پیٖر اوس تٔمِس اوس شمشانُک بٲرو یِوان گَرٕ
سوز گاری بہان تمس بہان تمس کر دربار ژٹ مسلمان پیرو سوز چرس چوان کش کھٹ دو رٹو بٹا چت ست میت چاو چونس بت تی ون میں پتہ دم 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 سی اوٹ میں دم دم چی ہر دم ساتھ میں دون جان مرگ بند کر یہ چرس ون مسلمان پیرن دون چرس مجھے ٹھیک لوگت نون ون ثوپ کر مے نوت بہت چم نی کہین چرس مے تر سگریٹ تہ پہ کیا اسم سگریٹس کر دون جان مرگ ٹھیک لاجت کت کر کرو کت یت پہ کہ یمو بی پنس مدعس پہ واپس ونکس تھی جمس من روزان تھی ما یہ مس کر کن تک تہ سک بہ ون کت اخت ساروی کھت زیادہ تاون اس پیو نا سہ پیو صوفس حالات یمس یہ تار پسند اس یہ رباب تار ہے کت سمجھ یمس یہ لول اس لول ول سی پیو تاون زیادہ مے دج مبی ان سے لول وول کرو جدا پراپرٹی چھ میٹر کر مگر اس لول ورتا ناظر کرام امید تہ ازک ویڈیو تہ پسند آمت پسند ان سو سن چینل سبسکرائب اگر فیس بک پیج پہ وچان فیس بک پیج تکو فالو ویڈیو کرو لائک تو شیئر دیو اجازت السلام علیکم ورحمۃ اللہ وبرکاتہ